السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اکثر خانٛدر کٔرِتھ نوجوانن ہٕنٛز زندگی تباہ گژھان، یِہنٛزِ شریٖکِ حیات باقین سۭتۍ رِلیشنس منٛز چھِ مُبتلا تہٕ اتھ زدس منٛز چھِ معصوٗم بچہِ تہِ یِوان ہٮ۪نہٕ۔ تُہُنٛد وقت نِنہٕ ورٲے وٕچھو گۄڈٕ یہِ ویٖڈیو کلپ، امہِ پتہٕ کرو أسۍ مزید برونٛہہ کُن کتھ۔ آسن، تِم چھِ خانٛدر کٔرِتھ ودان، تِم چھِ اوٚش تہٕ بتہٕ کھٮ۪وان، تِم چھِ آسان کالہٕ تہِ کورٹس منٛز، صُبحن تہِ کورٹس منٛز۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یہِ ویٖڈیو کٔرۍزیو میکسِمم زیادٕ کھۄتہٕ زیادٕ شیئر، زیادٕ کھۄتہٕ زیادٕ شیئر۔ اگر نہٕ کٕہٕنۍ کرِ اتھ ویٖڈیو شیئر، مگر تِم لُکھ کرن ضروٗر شیئر یہِ ویٖڈیو، یِمن سۭتۍ زن نوٚم چیٖز چھِ یِوان پیش۔ مےٚ چھِ تھٲومٕتۍ آز یِم چیٖز حظ مینشن کٔرِتھ ییٚتٮ۪ن، تِکیازِ مےٚ نِش آو اکھ فرد اکھ یوٚتن۔ مےٚ نِش چھُنہٕ اکھ فرد یِوان کینٛہہ، مےٚ نِش چھِ یِوان ان گِنت نوجوان یوٚتن۔ أڑۍ چھِ آسان ڈایریکٹر، أڑۍ چھِ آسان MLA۔ حقیٖقت چھُسو وَنان باخۄدا بارسوٗل، MLA تہِ چھُنہٕ ترٛوومُت یِمو زَنیو کینٛہہ۔ بہٕ چھُس نہٕ اَنٛد ہٮ۪تھ زَنٮ۪ن ہُنٛد وَنان کینٛہہ، بہٕ چھُس تِمن زَنٮ۪ن ہُنٛد وَنان یِمو زَن نِکاح کوٚر، پَتہٕ لوگُکھ بلیک میل کَرُن یہِ خانٛدار شروٗع۔ ییٚلہِ یِمن باسیو أمِس خانٛدارَس نِش چھِ رۄپَے، چاہے اگر یِمن باسیو خانٛدار چھُ زٔمیٖنَس لٔڑِتھ، یہِ چھُ مٔزوٗر، توتہِ چھِ یِم دَپان أمِس والو مٕسلہٕ مٲلِس ماجہِ سۭتۍ رٔلِتھ، أمِس کَرو یہِ پونٛسہٕ حظ ہڑپ۔ میٲنۍ کتھ کٔرۍزیو سمجھنٕچ کوٗشِش۔ بہٕ چھُس نہٕ دوش دِوان تمامن کورِ مالٮ۪ن کینٛہہ، بہٕ چھُس نہٕ دوش دِوان تمامن کورٮ۪ن کینٛہہ، بہٕ چھُس نہٕ کٲنٛسہِ ہاے اتھارٹی دوش دِوان کینٛہہ۔ البتہ چھُس بہٕ ونان کہِ تِم انسان، تِم کوٚت گژھن، تِم کٔمِس ونن پنٕنۍ دٲدۍ، یِم زن اللہ تعالیٰ ہس برونٛٹھ کنہِ بغٲر چھِنہٕ کٲنٛسہِ برونٛٹھ کنہِ ودان۔ تِم چھِ اوٚش تہٕ بتہٕ کھٮ۪وان۔ تۄہہِ تارٕ بہٕ کتھ یِتھ کٔنۍ فکرِ، اکھ غریٖب انسان چھُ یِوان، اکھ غریٖب انسان چھُ یِوان، سُہ چھُ لون کڑان۔ کیٛازِ چھُ کڑان لون؟ دپان، مےٚ ہسا بنیو آز 10 وٕہٕرۍ، 15 وٕہٕرۍ، 4 وٕہٕرۍ، 8 وٕہٕرۍ نیتھٕر۔ تٔمِس چھُنہٕ آسان مۄہر برنس سُمب پونٛسے، سۄن، زیورات وغیرہ تہٕ مۄہر۔ سُہ چھُ کڑان لون 10 لچھ، 15 لچھ۔ کیٛازِ؟ دپان، مےٚ گژھِ پردٕ، مےٚ باسہِ یہِ حظ یہِ گرٕ گژھٮ۪م آباد، تٔمِس کورِ تہِ گژھِ گرٕ آباد، أمِس سۭتۍ بہٕ نکاح کرٕ۔ مگر تٔمِس بِچارس کیٛاہ آسان پَے کہِ خانٛدر کٔرِتھ لگہِ سُہ مُصیٖبتس۔ ییٚلہِ سُہ خانٛدر چھُ کران، گۄڈٕ چھُ سُہ کڑان لون، پتہٕ چھُ کران سُہ نکاح۔ پتہٕ کیٛاہ حظ چھِ کینٛہہ ٹایم گژھان، بے شعوٗر لیڈی چھِ آسان تٔمِس وارِ کھٔژمٕژ، تتہِ چھِ گژھان تو تو میں میں شروٗع۔ ییٚلہِ تو تو میں میں گوٚو شروٗع، بہٕ چھُس تۄہہِ ژھوٚٹ ژھوٚٹ ونان، سۄ چھُ وۄتھان تہٕ ژلان مالیُن۔ مالنہِ چھِ سۄ بناوان صلاح مشورٕ کران مٲلِس ماجہِ سۭتۍ۔ بہٕ چھُس نہٕ سارنٕے مالٮ۪ن ونان کینٛہہ، سارنٕے کورٮ۪ن چھُس نہٕ ونان کینٛہہ۔ بہٕ چھُس تِمن ونان یِمن وِدآوُٹ کانٛہہ ریٖزن، وِدآوُٹ کانٛہہ ریٖزن یِم زن پننٮ۪ن ہسبنڈن چھِ تنگ کران۔ بہٕ چھُس نہٕ سارنٕے کورٮ۪ن ونان کینٛہہ۔ تُہۍ چھِو پتہٕ نِوان یہِ ادروایز پانس کُن۔ یُس صحیح آسہِ، تٔمِس لگہِ نہٕ میون یہِ ویٖڈیو بُرٕ کینٛہہ۔ یِمن دال میں کچھ کالا آسہِ، ییٚتہِ چھِ دال سٲرٕے کالی تہٕ ییٚتہِ کتہِ چھُ آسان دالہِ منٛز کالا؟ یۄس فیملی یِژھ آسہِ، تِمن چھُ لگان میون یہِ ٹاپک حظ بُرٕ۔ سُہ لڑکہٕ ییٚمِس آسان خانٛدرس گٔمٕتۍ 10 دۄہ، 15 دۄہ، رٮ۪تھ، 2 رٮ۪تھ، بچہِ تہِ آسان اللہ تعالیٰ ہن سوٗزمُت، پتہٕ کیٛاہ حظ گژھان اتھ اختلافات؟ پتہٕ ییٚلہِ اختلافات گژھان، سۄ وۄتھان تہٕ ژلان مالیُن۔ مالنہِ پٮ۪ٹھ گژھان سۄ سیوٚدُے کورٹس منٛز۔ ییٚلہِ سۄ کورٹس منٛز گژھان، أمِس بِچارس کیٛاہ سا پٮ۪وان پتہٕ کرُن خرچہٕ، مینٹیننس یتھ أسۍ ونان چھِ، 10,000، 12,000، 15,000، ییٖژاہ ڈِمانڈ گژھِ۔ لوگا، قانوٗن تہِ چھُ کران صحیح کتھ۔ بہٕ چھُس نہٕ دپان قانوٗن چھُ غلط، قانوٗن چھُنہٕ، یہِ حظ یہِ کورٹ چھُنہٕ غلط کران، کورٹ تہِ چھُ صحیح کران۔ کیٛازِ؟ ییٚلہِ أمہِ لیڈیٖز اتہِ مگرمچھ اوٚش ترٛوو، اکھ بلیم لگٲوٕن، بیٛاکھ بلیم لگٲوٕن، سُہ خانٛدار بِچور، تٔمۍ سُنٛد چھُنہٕ بوزان کٕہٕنۍ۔ کوٚت ووت وقت؟ گۄڈٕ کوٚر أمۍ لون، پتہٕ کوٚر أمۍ خانٛدر۔ یہِ چھُس بہٕ تِمن ونان یِم غریٖب چھِ۔ پتہٕ ونہٕ بہٕ تِہُنٛد یِم زن ویل کالِفایڈ چھِ، ویل سیٹلڈ چھِ، بزنس مین چھِ یا آفیسر چھِ یا ڈاکٹر چھِ یا ٹیٖچر چھِ، تِم تہِ مُصیٖبتس لٔگِتھ خانٛدر کٔرِتھ۔ دپان نہ حظ، دپان اشرف صٲب، مےٚ حظ کریو خانٛدر، بہٕ کتھ مُصیٖبتس لوٚگُس؟ مگر بہٕ تہِ چھُسکھ پتہٕ یی ونان، بہٕ چھُسکھ دپان نہ حظ، بہٕ کیٛاہ ہٮ۪کو ییٚتہِ کٔرِتھ؟ تہٕ بہٕ کوٚت واتاوُس؟ پتہٕ چھُ سُہ واتان کورٹس پٮ۪ٹھ مینٹیننس خرچہٕ۔ ٹھیٖک چھا؟ پتہٕ چھُ سُہ آسان خرچہٕ دِوان ؤریَس، 2 ؤرین، 3 ؤرین، سُہ چھُ دپان مےٚ ترٛایہِ ہا نہٕ مُصیٖبتہٕ تَلہٕ یَلَے، بہٕ گژھٕ ہا رہا، بہٕ کرٕ ہا بدل کُنہِ جایہِ خانٛدر۔ گۄڈٕ چھِنہٕ روزان تَتھ سُہ تٔمِس ہٮ۪کتھٕے۔ کیٛاہ ہٮ۪کتھ مطلب؟ پونٛسہٕ کِنۍ، فاینانشلی چھَنہٕ تٔمِس روزان سۄ وُسعتٕے کہِ سُہ کرِ بیٛاکھ نکاح۔ سُہ چھُ آسان گۄڈَے ہُمۍ لونَن کوٚرمُت ختم، یُس حظ مۄہرٕ بوٚرُن۔ پتہٕ ییٚلہِ سُہ کوٗشِش کران چھُ کہِ مےٚ گژھِ یہِ بلاے کلہٕ تل وسٕنۍ، ییٚلہِ کوٗشِش کران چھُ، سۄ بلاے چھَس دپان مےٚ ترٛاو یَلہٕ۔ پتہٕ ییٚلہِ یہِ کوٗشِش چھُ کران کہِ پننہِ زبٲنۍ ونہِ یہِ طلاق، یُتھُے یہِ پننہِ زبٲنۍ ونان چھُ طلاق، بس یۄس یہِ ڈٲن چھِ آسان، یۄس حظ یہِ بے شعوٗر زٔنۍ چھِ آسان، یہِ چھِ أمِس کران تھٔز ڈِمانڈ، وَلہٕ حظ دِ سا 70 لچھ، دِ سا 60 لچھ، دِ سا 20 لچھ، دِ سا 50 لچھ۔ یہِ کتہِ انہِ بِچور؟ پتہٕ چھُ یہِ کٲم کران، گرِ چھِ آسان زٔمیٖن کنال 2 کنال، یہِ چھُ تٔتھۍ کران حظ ژھٕنان کٕنِتھ۔ پتہٕ ودان زندگی بھر أمۍ سٕنٛدِس زُوَس۔ کٔمۍ سٕنٛدِس زُوَس؟ ییٚمہِ لیڈیٖزِ اتھ تاونس لوگ۔ پتہٕ روٗدۍ باقٕے یِم زن آفیسر چھِ، ڈاکٹر چھِ، پروفیسر چھِ، تِہُنٛد تہِ چھُ یِہوٚے حال، تِمن تہِ چھِ بجہِ بجہِ ڈِمانڈ گژھان۔ گڑا چھُ آسان اکھ مسلہٕ گرس منٛز، گڑا چھُ آسان بیٛاکھ مسلہٕ گرس منٛز۔ کورٹس پٮ۪ٹھ گژھو، کھڑ پیش سوزوکھ، تتہِ چھِ یِمن لیڈیٖزن پرژھان، کیٛاہ حظ چھُے کرُن؟ یہِ چھِ دپان، نہ حظ، مےٚ چھُ أمِس سۭتی گرِ بسُن۔ پتہٕ ییٚلہِ یہِ گژھان چھُ ڈِسایڈ، تتہِ چھِ نیران نٮ۪بر، نٮ۪برٕ کنہِ چھِ ونان سۭتی یہِ لیڈیٖز، نہ، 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 2 دۄہہِ، 4 دۄہہِ، مےٚ چھُنہٕ اتہِ بسُن کینٛہہ، مےٚ چھُ وۄنۍ کرُن یِتھ کٔنۍ۔ یکدم پھِران پتہٕ بیٛاکھ ورُق۔ تہٕ مےٚ چھُنہٕ فِکرِ تران یِمن مردن ہُنٛد۔ ؤنۍ تو سٲری، خدارا، خدارا، بہٕ چھُس جج حضراتن، وکلا حضراتن کران مودبانہٕ گُزٲرِش۔ مےٚ چھِ پَے تُہٕنٛز چھَنہٕ غلطی کینٛہہ، تُہۍ چھِو تی کران یہِ قانوٗن وَنان چھُ۔ تۄہہِ نِش چھِ رِپوٹٕے یِژھٕے واتان۔ بہٕ چھُس نہٕ تۄہہِ کران بدنام، تُہۍ چھِو بالکل صحیح کران۔ مگر بہٕ چھُس گُلۍ زٕ گنٛڈان یِمن لُکن ہٕنٛدِ طرفہٕ، یِمن نوجوانن ہٕنٛدِ طرفہٕ۔ خدارا کینٛہہ تُلۍتو تِتھۍ کینٛہہ سٹیپ۔ اگر تیُتھ کانٛہہ مردِ مومن چھُ جموں کشمیرس منٛز میون یہِ ویڈیو وٕچھان، اگر تۄہہِ اللہ تعالیٰ ہن دردِ دل چھُ دیُتمُت یِمن نوجوانن ہٕنٛدِ خٲطرٕ، یِمن لُکن ہٕنٛدِ خٲطرٕ، چاہے یِم آفیسر چھِ، چاہے یِم بزنس مین چھِ، چاہے یِم مزدور طبقس سۭتۍ جُڑِتھ چھِ، ییٚمہِ چیٖزٕکۍ شکار چھِ، نہ یہ گھر کے ہیں نہ یہ گھاٹ کے ہیں۔ میں تمام اعلیٰ جو ہمارے یہاں پہ حکام ہے، خاص کر ہمارے جج صاحبان، وکلا حضرات سے مؤدبانہ گزارش کرتا ہوں کہ ان لوگوں کے لیے کچھ ایسے اقدامات اٹھائے جائیں تاکہ ان کا یہ جو کورٹ میں مسئلہ ہوتا ہے یہ جلد از جلد حل ہو سکے، تاکہ ان کو سسرال کی طرف سے جس طریقے سے یہ گھسیٹا جاتا ہے، بہت ساری مصیبتوں کا یہ سامنا کرتے ہیں۔ ہاں، لیکن یہ بات الگ ہے کہ بہت ساری ایسی فیملیز ہیں جو اپنی بہو، اپنی مسز پہ تشدد کرتے ہیں، ڈومیسٹک وائلیشن کرتے ہیں، لیکن میں اس پہلو پہ بات نہیں کر رہا ہوں۔ میں اس مدعے پہ بات کر رہا ہوں کہ جو لوگ اس چیز کے شکار ہیں، اللہ کے سوا ان کی سننے والا یہاں پہ کوئی نہیں ہے۔ اب بہت سارے لوگوں کے پاس سوسائیڈ کے بغیر اور کوئی راستہ نہیں بچا ہے۔ لیکن بھائی، میرے خیال سے میں ان لوگوں کو سجیسٹ کرتا ہوں کہ تُہۍ بنٲیِو اکھ گروپ اکھ، تُہۍ چلٲیِو اکھ مُہِم اکھ، تیٚلہِ میلہِ تۄہہِ حظ ییٚتہِ انصاف، نتہٕ میلہِ نہٕ تۄہہِ انصاف حظ کینٛہہ۔ کیازِ میلہِ نہٕ انصاف؟ تۄہہِ سۭتۍ چھُنہٕ ناانصافی قانوٗن کران کینٛہہ، بلکہِ چھُ تۄہہِ سۭتۍ ناانصاف کران تُہنٛز بے شعوٗر تہٕ نالایق، یہِ تُہنٛز یہِ مسز یۄس تُہنٛز یہِ خاندارِنۍ چھِ۔ تہٕ ییٚمہِ ویڈیوُک مقصد و مُدعا کیٛاہ اوس؟ ییٚمہِ ویڈیوُک مقصد و مُدعا اوس نہٕ یہِ کینٛہہ کانٛہہ فیملی ٹارگیٹ کرٕنۍ، کانٛہہ فیملی بدنام کرٕنۍ، کانٛہہ کوٗر بے عزت کرٕنۍ، کانٛہہ بیٚنہِ بے عزت کرٕنۍ۔ نہ، نہ، نہ۔ ماشاء اللہ چھِ سانہِ سوسایٹی منٛز ذی شعوٗر والدین کورِ مالٮ۪ن ہٕنٛدۍ، یِم زن پننٮ۪ن کورٮ۪ن رٕژ تربیت چھِ دِوان۔ ذی شعوٗر کورِ چھِ، یِمو سسرال چھُ جنت بنومُت، تِمن پٮ۪ٹھ چھُ تتہِ گژھان تشدد۔ مگر یہِ ویڈیو چھُ صرف، امیُک مقصد تہٕ پرپز چھُ یُتُے، یِم زن بے شعوٗر یا نالایق یِم بلیک میل چھِ کران یِمن ہسبنڈن، پتہٕ چھِ مینٹیننس آسان، تمہِ پتہٕ کران ڈِمانڈ، تنگ کران، بلیک میل کران، سُہ چھُ بِچور گژھان مجبوٗر طلاق دِنس پٮ۪ٹھ۔ پتہٕ ییٚلہِ سُہ پننہِ زبٲنۍ چھُ ونان طلاق، تمہِ ساتہٕ چھِ یِوان تٔمِس ڈِمانڈ کرنہٕ 70 لچھ، 50 لچھ، 60 لچھ، 40 لچھ۔ ٲخٕر کُس وتہِ سُہ مردِ مومن یُس زن یِہنٛدِ خٲطرٕ انصاف انہِ؟ یِمن کتہِ میلہِ انصاف اگر نہٕ أسۍ زبان کھولو اتھ چیٖزس پٮ۪ٹھ؟ علماء دیٖنن چھُس بہٕ رِکویسٹ کران، تِمن چھنہٕ میانہِ وننٕچ ضروٗرت کینٛہہ، تِم چھِ سانہِ کلٕکۍ تاج، مگر تِمن چھُس بہٕ مودبانہٕ گُزٲرِش کران کہِ یِمن چیٖزن پٮ۪ٹھ ٲسۍزیو زیادٕ حظ نظر تراوان، یِمن چیٖزن پٮ۪ٹھ ٲسۍزیو زیادٕ بیانات حظ لُکن تام واتناوان۔ اللہ تعالیٰ کرِ تۄہہِ اجرِ عظیٖم عطا، تِکیازِ تۄہہِ چھنہٕ پَے، اَسہِ چھنہٕ پَے، اللہ تعالیٰ چھُ بہتر زانان کہِ کۭتیاہ نوجوان، کۭتیاہ ویل کالِفایڈ، کۭتیاہ بٔڑۍ بزنس مین، کۭتیاہ بٔڑۍ آفیسر چھِ اوٚش تہٕ بتہٕ کھٮ۪وان، یِہُنٛد حال چھُ گرُک حظ بے حال گوٚمُت۔ نہ وہ گھر کے ہیں نہ وہ گھاٹ کے ہیں۔ پنٕنۍ راے دیٖزیو کمنٹ باکسس منٛز ضروٗر کہِ مےٚ کتھ حدس تام واتنوو یہِ پیغام تۄہہِ تام صحیح، کیٛاہ یہِ چھا اپُز؟ السلام علیکم ورحمۃ اللہ۔